بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، تۄہہِ سارنٕے دوستن خوش آمدید وائس آف صوفیز منٛز۔ تہٕ بہٕ چھُس ناظرین کرام، وٕنکیٚس چھِ أسۍ موجوٗد ساؤتھ کشمیر کِس کاترسو کُلگامس منٛز، تہٕ وٕنکیٚس اکھ دُکھ بٔری خبر تۄہہِ برونٛٹھ کنہِ، محمد مقبول بٹ، یِم کہِ زن طٲلبِ اول ٲسۍ علی محمد گِلکار صٲب، تہٕ تِمو فرموو پردٕ یتھ فٲنی دُنیاہس منٛز، تہٕ تِمو فرموو پردٕ یتھ فٲنی دُنیاہس منٛز۔ تہٕ ناظرین کرام، ییٚتٮ۪ن چھِ أسۍ وٕنکیٚس، أسۍ چھِ وٕنکیٚس تِہنٛدسٕے دولت خانس پٮ۪ٹھ موجوٗد، تہٕ ییٚتٮ۪ن چھِ اَسہِ ییٚتہِ مہمان، تہٕ یِم ونن کینٛژھا۔ السلام علیکم۔ بہٕ حظ چھُس ییٚتی روزان۔ بِلکُل۔ محمد مقبول بٹ المعروف مگہٕ کاک، یہِ اوس مشہوٗر۔ یہِ اوس کران گۄڈٕنیتھ ٹیلرِنٛگ، سٕژٕ کٲم۔ أمۍ ژھُن پنُن گرٕ تہِ ترٲیِتھ، زٔمیٖن زِراعت تہِ ترٲیِتھ، تہٕ لُکن ہٕنٛز خدمت کٔر أمۍ فنا فی اللہ کِس صوٗرتس منٛز۔ یہِ اوس زبردست زانن وول۔ مےٚ سۭتۍ اوس یہِ بحث مُباحثہٕ کران شیخ العالمہٕ سٕنٛدِس کلامس پٮ۪ٹھ، بیٚیہِ یِم زن رموٗز چھِ آسان تصوفٕکۍ، تتھ پٮ۪ٹھ ٲسۍ کران کتھ باتھ أسۍ پانہٕ ؤنۍ۔ تہٕ بہٕ اوسُس یوٚتتھ یِوان گژھان، بہٕ اوسُس اوترے کینٛہہ دۄہٕے گٔے تن یِمن نِش گنٹس کھنڈس۔ بہرحال، آز درٛاے تِم ییٚمہِ دُنیا منٛز۔ ییٚتہِ چھِ وٕنکیٚن کٔشیٖرِ ہِنٛدۍ لگ بگ آسن ییٚمہِ ضلعٕکۍ، کۄلگٲمۍ ضلعٕکۍ واریاہ لوٗکھ۔ بِلکُل۔ مگر یِمن ہُنٛد جناز نماز یی پگاہ 10 بجہِ کرنہٕ۔ لہذا اَسہِ کوٚر أتھۍ پتہٕ فیس بُکس تہٕ، بِلکُل۔ تَمہِ سۭتۍ لگہِ سارنٕے پتہ، بِلکُل۔ تہٕ صُبحن کرن یِمن دفن۔ بہرحال، یہِ دُنیا چھُ یُن، یہِ چھُ گژھُن۔ بِلکُل۔ بہرحال، اَسہِ گٔے تٔمۍ سٕنٛز جُدٲیی مُشکِل۔ بِلکُل۔ تِکیٛازِ سُہ اوس نا اکھ فرد۔ بِلکُل۔ لُکھ چھِ ساسہٕ بٔدی فرد آسان، بِلکُل۔ یِمن چھِ پرابلم گژھان۔ بِلکُل حظ۔ ناظرین کرام، مزید اپڈیٹ واتنہٕ خٲطرٕ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ تب تک کے لیے السلام علیکم۔